نۄمہٕ کٔڑِو، نۄمہٕ چیٚیِو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ظاہراً چھُ مولوی صٲب عشق یزیدس منٛز واریاہ زیادٕ غرق گٔمٕتۍ کہِ یِمن چھُنہٕ فِکرِ تران کہِ أسۍ کم کلام چھِ کران کِہیٖنۍ تہِ۔ گۄڈٕنٮ۪تھ اگر أسۍ نظر کرو، سبیٖلہِ ہُنٛد مطلب گوٚو راہِ خۄدایس منٛز کانٛہہ آب چاو، چاہے سُہ پتہٕ آب ٲسۍتن، چاہے سُہ پتہٕ مشروبات یعنی جوٗس وغیرہ کِس صوٗرتس منٛز ٲسۍتن، یُس زن ہم خدمت خلق گژھان چھُ، ہم صدقہٕ گژھان چھُ۔ شیعہ نقطۂ نظر ترٛاوو سایڈس، اہلِ تسنن ہٕنٛدِس نقطۂ نظرس کُن اگر گژھو، آیا سُنی مصادرن منٛز چھُنہ کِہیٖنۍ یہِ چیٖز کہِ پیغمبر چھُ فرماوان، افضل تریٖن صدقہٕ چھُ اگر کانٛہہ کٲنٛسہِ آب چانایہِ؟ وۄنۍ چھِ کینٛہہ سوال یِم خود اہلِ تسنن جوان پننٮ۪ن یِمن مولوین پرٛژھان۔ اگر تُہۍ اتھ سبیٖلس، اتھ تریش چاناونس حرام چھِو ونان، اتھ خٲطرٕ کۄس چھِ اسہِ قرآن تہٕ سُنت ذٔریعہٕ کانٛہہ دٔلیٖل؟ دوٚیِم چیٖز، اگر خدمت خلق افضل تریٖن کٲم چھےٚ، کِتھ کٔنٮ۪تھ ہیٚکہِ خدمت خلق حرام ٲسِتھ؟ ترٛیٚیِم چیٖز، اگر حدیث بٔرۍ بٔرۍ چھِ کہِ آب چاناوُن چھُ صدقہ جاریہ، ساروی کھۄتہٕ بوٚڑ صدقہٕ، یِہوٚے کٲم اگر أسۍ سبیٖلن منٛز کرو، یہِ کِتھ کٔنٮ۪تھ ہیٚکہِ حرام گٔژھِتھ؟ ژوٗرِم چیٖز، اگر نہٕ اتھ سبیٖلس منٛز شرک یا بدعت آسان چھُ کِہیٖنۍ تہِ نہٕ، یہِ کِتھ کٔنۍ ہٮ۪کون أسۍ حرام کٔرِتھ؟ اہلِ تسنن جوانن چھُس عرض کران، حتماً تہٕ حتماً پرٛژھزیو یِتھٮ۪ن یزید صفت مولوین یِم چیٖز، تاکہِ یِم دِن تۄہہِ جواب، اگرچہِ یِمن نِش کِہیٖنۍ چھنہٕ سوائے یہِ کہِ عشق یزید چھُکھ بٔرۍ بٔرۍ۔